السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو کلگام میں پیش آیا ہے ایک بندے کے ساتھ۔ دوستو، بتایا جا رہا ہے کہ وہ گھر سے نکل رہا تھا اپنے کھیتوں پر اور راستے میں ہی اس کا ایکسیڈنٹ ہوتا ہے۔ دوستو، گاڑی والا بھی دیکھو کیسا ہے، ایک تو اس نے ایکسیڈنٹ کر دیا اور اوپر سے وہ بھاگ گیا۔ چلو دوستو، آپ بھی اس ویڈیو کو دیکھ لیجئے۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ بہٕ حظ چھُس روزان تۄرگے تاسلہِ۔ مےٚ حظ چھُ منظور احمد ڈار ناو۔ اَسہِ حظ اوس یہِ مامتُر بوے۔ یہِ حظ گٔیَس صُبحَس زٔمیٖنَس پٮ۪ٹھ نظرِ، سایکلَس پٮ۪ٹھ، بہٕ دَپان بہٕ دِمہٕ زٔمیٖنَس نظر، دانہِ چھا تیار گوٚمُت۔ ییٚلہِ باے پاسَس پٮ۪ٹھ ووت، اَتہِ حظ آو أمِس گاڑِ وٲلۍ ژھُنُن ٹاس، سُہ گوٚو ژَلنہٕ منٛز، سُہ ہسا ژوٚل۔ یہِ مَیَتھ أتنی پَتھر 10-20 مِنٹَن، کانٛہہ بوٗز نہٕ کینٛہہ۔ اَتہِ ٲس CRP، army ٲس، تِمو نہ سا دوٚپ کانٛہہ تہِ بوٗز اَتھ مُتعلِق تَمہِ ساتہٕ۔ پَتہٕ حظ ٲسۍ تٔتنٕے کوٚر گامَن پرٛوٹیکشَن، پَتہٕ دوٚپ پُلیٖسَن، أسۍ ہسا کَرو یہِ، أسۍ ہسا دِمو تۄہہِ یہِ گٲڑۍ لٔبِتھ۔ نہ اَتہِ چھِ گٲڑۍ نہٕ کانٛہہ اَتا پَتا نہ کینٛہہ، پُلیٖسَن ہسا کوٚر کانٛہہ تہِ مدد اَتھ منٛز ژھارنَس منٛز۔ یِم چھِ سٮ۪ٹھاہ لاپَروٲہی کٔر یِمو۔ ییٚلہِ نہٕ سون یہِ اعجاز، یہِ ہسا یہِ مَلا چھُ، أمِس چھِ یہِ ہسا یہِ ژور کورِ، زٕ لٔڑکہٕ، تہٕ بے سہارا، کانٛہہ تہِ سہارا چھُ أہنٛدِ گرَس منٛز وٕنکٮ۪ن، مطلب کانٛہہ زینن وول چھُ أہنٛدِ گرَس منٛز کانٛہہ۔ یہِ حظ چھُ سٮ۪ٹھاہ، أسۍ چھِ سٮ۪ٹھاہ یہِ ہسا یہِ افسوٗسناک، پُلیٖسُک سٮ۪ٹھاہ افسوٗس یِمو نہٕ یہِ ہیوٚک کٔڑِتھ اَتٮ۪ن یہِ کینٛہہ۔ کیٛازِ نَتہٕ ہیٚکہِ ہن یِم کُنہِ تہِ CC camera footage چھُ اَتٮ۪ن آرمی کیمپَس منٛز تہِ لٲگِتھ، ییٚتٮ۪ن چھِ پھاٹکِنہِ تہِ CC camera footage لٲگِتھ، یِم چھِنہٕ ہٮ۪کان، یِمو کٔر لاپَروٲہی اَتھ منٛز۔ تہٕ بِلکُل یہِ اَکھ محنتی، بِلکُل اَکھ غریٖب شخص، مطلب کانٛہہ سہارا چھُنہٕ۔ أسۍ چھِ دَپان اَسہِ گوٚو اَتھ منٛز مدد میلُن، اَسہِ دِتو یہِ قٲتِل اَمیُک یہِ ہسا یہِ پیش کٔرِتھ، تہٕ سٲنۍ یہِ ہسا یہِ وٲنِج گژھِ ہا یہِ ہسا یہِ ٹھنٛڈٕ۔ تہٕ أمِس حظ چھِ گرَس منٛز یہِ ہسا یہِ اَکھ چھِ یِم بٲژ زٕ، أمِس چھِ خاندارِنۍ، سۄ چھِ گۄڈٕنیتھٕے آلریڈی، سۄ ہسا یہِ ہسا یہِ تٔمِس گٔے، اَمہِ برونٛٹھ ہسا گٔے تٔمِس حرکت دٲدۍ لَد، سۄ چھِ یہِ ہسا یہِ أکسٕے جایہِ بِچٲرۍ آسان، سۄ چھِ اُکُن موٗمٮ۪نٛٹ تہِ ہٮ۪کان کٔرِتھ کینٛہہ۔ بیٚیہِ چھُ پانہٕ اوس بِچور، ژور چھِ کورِ، زٕ چھِ لٔڑکہٕ، اَکھ لٔڑکہٕ چھُ پَران ایٹتھٕ، بیٛاکھ چھُ پَران پٲنٛژمہِ، بیٛاکھ بٔچی چھِ کٔہمہِ پَران، تہٕ یہِ ہسا یہِ بیٚیہِ چھِ کورِ زٕ بالغ، تہٕ سہارا چھُنہٕ کٕہٕنۍ أمِس اَتہِ جِناب۔ یہِ کیٛاہ اوس کران پانہٕ؟ یہِ حظ چھُ موٚزوٗرۍ حظ اوس کران، موٚزوٗرۍ، یہِ اوس موٚزوٗرۍ گژھان صُبحن پانہٕ، تہٕ موٚزوٗرۍ حظ اوس پانہٕ یہِ کران۔ کیٛاہ آسہِ ہا ایج؟ أمِس ایج حظ 35 حظ، 35 یا 40 أتھۍ درمیان، أتھۍ درمیان حظ۔ کیٛاہ چھِو تُہۍ یژھان حظ پُلیٖسَس یا ڈِسٹرکٹ؟ پُلیٖسَس چھِ وَنان یِہوٚے اِنفارمیشَن کَران، اَسہِ دِیِو سا قٲتِل نٮ۪بَر کٔرِتھ، نوٚن کٔرِتھ، یہِ گٲڑۍ دِیِو لٔبِتھ، اگر یہِ ایکسیڈنٹ گوٚو، قٲتِل یہِ ہسا ژوٚل یہِ ڈرایور، اَسہِ دِیِو سا، أسۍ چھِ پُلیٖسَس دَپان یِہوٚے، أسۍ چھِ پُلیٖس تِمَن چھِ یِہوٚے کَران، یِمو نہ سا کانٛہہ مدد چھِنہٕ پُلیٖس اَتھ منٛز کَران أسۍ۔ أسۍ ہسا درٛاے پرٛوٹیکشَن کَرنہِ، اَتہِ تہِ ہسا کٔرۍ یِمو، دوٚپُکھ ہے نہ تُہۍ نیٖرِو، تُہۍ نیٖرِو، مگر یِمو پُلیٖس کِس دٔنۍ میلیو نہٕ کانٛہہ مدد اَسہِ۔ مےٚ حظ ناو جہانگیٖر احمد گنایی، أسۍ حظ چھِ روزان ییٚتی تاشلہِ۔ تہٕ اَسہِ حظ بوٗز صُبحَس یِہوٚے 8:30، 9 بجے ہیوٗ حظ بوٗز اَسہِ یِتھ کٲٹھۍ چھُ گوٚمُت اعجاز احمد ملا، سُہ اوس گوٚمُت زٔمیٖنَس پٮ۪ٹھ نظر دِنہِ، دانہِ لاے چھا وٲژمٕژ۔ ییٚلہِ یہِ اَتہِ گٔے یِہوٚے ہوٗٹِنٛگ ہِش، دوٚپُکھ کیٛاہ دٔلیٖل، اَما اَتہِ چھُ گاڑِ وٲلۍ ژھُنمُت ٹاس اعجاز احمد ملاہَس۔ تہٕ مگر گاڑِ وول چھُ ژَلنَس منٛز گوٚمُت کامیاب، سُہ چھُ ژوٚلمُت۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔